نبی پاگلن ہُنٛد بوزان، ییٚلہِ نبی جانورن ہُنٛد بوزان، ییٚلہِ نبی بے کسن ہُنٛد بوزان، چون بوزِ نا؟ کر اتھٕ نٮ۪بر، وَن کیٛاہ دٔلیٖل چھِ؟ مگر چھو پتہ طریٖقہٕ کیٛاہ اوس ٹٲٹھِس تاجدارس کلام کرنُک؟ ییٚلہِ تہِ کلام ٲسۍ کران، تیٚلہِ ٲسۍ مُسکرٲیِتھ کلام کران۔ بڑِ ؤنِو سٲری سبحان اللہ۔ زانٛہہ نہٕ کٲنٛسہِ کوٚرمُت بُتھ ترٛکڑٲیِتھ کلام۔ ہمیشہِ تبسم اوس لبہاے مبارکن پٮ۪ٹھ آسان۔ اَکہِ دۄہ آیہِ زٔنۍ اکھ، أمۍ دوٚپ، دوٚپُن، "ٹاٹھہِ نبی، بُڈٕ گژھِ نا جنتس؟" ہاں۔ ٹٲٹھۍ نبیَن دوٚپُس، "بُڈٕ نَے جنتس گژھِ نٕے۔" کیٛاہ؟ یہِ گٔے پریشان، یہِ لٔج وَدنہِ۔ "ٹاٹھہِ نبی، تیٚلہِ کیٛاہ کَرٕ ییٚلہِ نہٕ بُڈٕ جنتسٕے گژھن؟ ٹاٹھہِ نبی، بہٕ کیٛاہ کَرٕ؟ یہِ بُڈٕ چھُ وَدان وَدان۔" نبیَن دوٚپُس، "بُڈٕ کَتہِ گژھن جنتس؟ تَتہِ آسن نا سٲری جوان۔" اونچا کہہ دو نا۔ تتہِ آسن نا سٲری۔ توے ووٚن اعلیٰ حضرتن، دوٚپُن، "جس طبع جس کی تسقی سے روتے ہوئے ہنس پڑے۔" جس کی تسقی سے روتے ہوئے ہنس پڑے، اس تبسم کی عادت پہ لاکھوں سلام، اس تبسم کی عادت پہ لاکھوں۔ چائے کٔرِو حالا بند۔ اس تبسم کی عادت پہ لاکھوں سلام۔ اللہ، اللہ۔ ٲخری کلمات چھِ اَسہِ، چاے کٔرِو تُہۍ حالا بند، پتہٕ دِیِو چاے۔ 5 مِنٹن الگ۔ اَسہِ چھُ مجلس، گژھِ اَسہِ ماحول ڈسٹرب۔ تُہۍ چھا مےٚ کُن توجہ؟ ؤنِو سٲری یا رسول اللہ۔ بڑِ ؤنِو سٲری یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ آ، بالکل روٗدۍ کینٛہہ مِنٹ۔ 2:30 بجہِ تام چھُ اَسہِ ٹایم، مگر أسۍ کرو 2:30 بجہِ برونٛٹھٕے اختتام۔ تُہۍ چھا مےٚ کُن توجہ؟ ٲخری کتھ چھِ میانہِ چلان، توجہ تھٲیِو۔ اللہ، اللہ۔ ییٚلہِ یہِ، اچھا، دِیِو، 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 دِیِو۔ ییٚلہِ یہِ وۄنۍ یہِ بُڈ تہِ، أمۍ کیٛاہ کٔر وۄنۍ تاجدارس؟ نہ، یہِ چھِ ٲخری کتھ، سٲری بوٗزِو، یہِ کیٛاہ کٔر وۄنۍ تاجدارس؟ دستہِ مُبارکس کٔرٕن۔ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن ووٚنُس، "وَن موجی، کیٛاہ دٔلیٖل چھے؟ وَن کیٛاہ گژھی؟" أمۍ دیُت جواب، جواب دیُتُن یہِ، دوٚپُن، "یا رسول اللہ، ییٚتٮ۪تھ وَنَے نہٕ، ہُتٮ۪تھ وَنَے۔" نبی صٲب ییٚلہِ رژھا پکان پکان درٛاو اُکُن پایَن برونٛٹھ پایَن۔ اما اتٮ۪تھ گٔے دٔلیٖل، اتٮ۪تھ کیٛاہ کٲم گٔے؟ اتٮ۪تھ چھِ یہِ بُڈ ونان، دِیِو، دِیِو۔ اتٮ۪تھ چھِ یہِ بُڈ ونان، دپان، "ٹاٹھہِ نبی، ییٚتٮ۪تھ نہٕ کینٛہہ، ییٚتٮ۪تھ نہٕ کینٛہہ، ہُتٮ۪تھ ونے۔" نہ، زِندٕ، زِندٕ چھُوا سٲری؟ بڑِ ؤنِو سبحان اللہ۔ امہِ پتہٕ ونان، "نہ، ییٚتٮ۪تھ نہٕ کینٛہہ، ہُتٮ۪تھ ونے، ییٚتٮ۪تھ نہٕ کینٛہہ، ہُتٮ۪تھ ونے۔" سٲرسٕے مدیٖنس اوٚنُن تاجدار پھِرناوان، پھِرناوان۔ ابو بکر صدیق چھُ ونان، لگہِ از اتھ تنہِ مُبارکس، لگہِ از یِمن قدمن، فاروق اعظم ونان، لگہِ از چانٮ۪ن قدمن۔ أمۍ حض واتنووُے تکلیف، ٹاٹھہِ نبی، یہِ حض چھِ دیوان، یہِ حض چھِ پاگل۔ أمِس نہ حض کٕہٕنۍ بوزان، تُہۍ کیٛازِ چھِوس بوزان؟ نبی ونان مُسکرٲیِتھ، یورٕ دِوان جواب تاجدار، دپان چھُس، اے ابو بکر، اے فاروق اعظم، ییٚلہِ نہٕ بہٕ تہِ بوزس تہٕ تیٚلہِ کُس بوزِ؟ وۄنۍ ووٚن تھمنس منٛز یِوان والیا، ییٚلہِ نبی پاگلن ہُنٛد بوزان، ییٚلہِ نبی جانورن ہُنٛد بوزان،